بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ افطار سپیشل اَکھ ڈرٛنک، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن نیُمُت بَبرِ بیول، بیٚیہِ چھُ اَسہِ ییٚتٮ۪ن نیُمُت گرٛیٹڈ کوکونٹ، بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن نِمٕژ کٔتیٖر تہٕ بادام۔ ڈرٛنک بَناونہٕ خٲطرٕ کَرو أسۍ گۄڈٕنٮ۪تھ ییٚتٮ۪ن یہِ کٔتیٖر اَصٕل پٲٹھۍ کرٛش۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو ییٚتٮ۪ن اَصٕل پٲٹھۍ کرٛش۔ اَمہِ پَتہٕ نِمو وۄنۍ أسۍ یہِ باوُل اَکھ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ یہِ کٔتیٖر، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آب۔ وۄنۍ دِمو أسۍ لگ بگ اَتھ 15 مِنٹَن ریسٹ۔ یَپٲرۍ اَنو أسۍ بیٛاکھ باوُل، اَتھ منٛز ترٛاوو أسۍ بَبرِ بیول۔ اَتھ منٛز تہِ ترٛاوو وۄنۍ أسۍ آب، اَتھ تہِ دِمو أسۍ لگ بگ 10 مِنٹَن ریسٹ، ییٖتِس کالَس اَمیُک سایز اِنکرٛیٖز گژھِ۔ 15 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، اَمیُک سایز چھُ اِنکرٛیٖز گوٚمُت۔ وۄنۍ نی أسۍ ییٚتٮ۪ن جگ اَکھ، اَتھ منٛز چھِ أسۍ آب زٕ گِلاس ایڈ کٔرمٕتۍ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز دۄد اَکھ گِلاس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز یہِ بَبرِ بیول، یُس اَسہِ وَزنٲیِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کٔتیٖر۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن یہِ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز گرٛیٹڈ کوکونٹ ایڈ۔ بیٚیہِ کَرو وۄنۍ أسۍ اَتھ منٛز بادام ایڈ۔ یہِ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ ییٚتٮ۪ن نیوٗ وۄنۍ اَسہِ گِلاس اَکھ، اَتھ منٛز کَرو وۄنۍ أسۍ شُگر فرٛی ایڈ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز یہِ ڈرٛنک ایڈ۔ کَرو وۄنۍ أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس۔ لاسٹَس پٮ۪ٹھ کَرو وۄنۍ أسۍ گارنِش اَتھ گرٛیٹڈ کوکونٹ، بیٚیہِ کَرو وۄنۍ أسۍ اَتھ منٛز ایڈ بادام۔ ییٚتٮ۪ن چھِ سٲنۍ ڈرٛنک بالکل تیار۔ بیٚیِس ہَنہِ کَرو أسۍ ایڈ کھنٛڈ اَکھ چمچہٕ۔ یہِ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ ماشاء اللہ۔ فرٛٮ۪نٛڈٕس، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ سپیشل ڈرٛنک چھِ بالکل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تُہۍ سون أزیُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔